السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده، اما بعد۔ درس چھُ اَسہِ وٕنکیٚنَس قرآنُک اور أسۍ ٲسۍ وٕچھان سورۃ البقرہ۔ آز چھِ أسۍ اَمِچ آیت نمبر 197 اپ ٹُو 202، 197 ٹُو 202۔ گۄڈٕ وٕچھو أسۍ مختصر مفہوٗم یِمَن آیتِ بیناتَن ہُنٛد۔ اللہ تعالیٰ فرماوان، الحج اشہر معلومات، حج یُس چھُ، یہِ چھُ معلوٗم رٮ۪تَن اندر، یعنی یُس حج چھُ یِوان کرنہٕ، اَمہِ خٲطرٕ یِم زَن رٮ۪تھ چھِ، تِم چھِ معلوٗم، یعنی تِم چھِ اَسہِ پَتہ، تِم چھِ ترٛٮ۪ن رٮ۪تَن منٛز، یا کینٛہہ علماء چھِ لیکھان ژور، شوال، ذی قعدہ، ذی الحجہ، ٹھیٖک، ترٛٮ۪ن رٮ۪تَن اندر چھُ گژھان یہِ حج۔ اور فمن فرض فیہن الحج، وۄنۍ ییٚمِس پٮ۪ٹھ یہِ حج فرض گوٚو، یعنی یُس وۄنۍ حجُک اَتھ سفرَس منٛز درٛاو، پَتہٕ کیٛاہ کَرِ سُہ تَتہِ؟ فلا رفث ولا فسوق ولا جدال، تہٕ نہ کَرِ سُہ تَتہِ رفثٕچ کٲم۔ اور اس سے پہلے بھی ہم نے رفث کہا ہے کہ جو جماع کے معنی میں ہے، مباشرہ کے معنی میں ہے، ٹھیک، یا جتنے بھی شہوانی فعل ہے، وہ ساری چیزیں اس میں شامل ہے۔ فسوق ہر گناہ کو کہتے ہیں، ٹھیک، فسق اصل گناہ کو کہتے ہیں، نافرمانی کو کہتے ہیں، تو فسوق اس کی جمع ہے۔ تو اسی طرح سے جدال، جدال لڑائی جھگڑے کو کہتے ہیں۔ وما تفعلوا من خیر، اور یہِ کینٛژھا تُہۍ نیکی کٔرِو، یعلمہ اللہ، اللہ تعالیٰ چھُ سُہ زانان۔ ٹھیٖک۔ وتزودوا، اور یُس تُہۍ زادِ راہ تُلِو، کیونکہ آپ کو معلوم ہے حج کس پہ فرض ہے؟ جس پر استطاعت ہوگی، جس کے لیے زادِ راہ ہوگا۔ وتزودوا، اور بیٚیہِ کٔرِو زادِ راہ اختیار۔ فإن خیر الزاد التقوی، مگر یاد تھٲیزیو، ساروی کھۄتہٕ بہتریٖن زادِ راہ چھُ آسان اللہ تعالیٰ ہَس کھوژُن۔ ٹھیٖک؟ یہِ سمجھِو تُہۍ، یہِ چھُنہٕ کانٛہہ پِکنِک، یہِ چھُنہٕ کانٛہہ ٹیوٗر، یہِ چھُنہٕ کانٛہہ انٹرٹینمنٹ، یہِ چھِ اللہ تعالیٰ سٕنٛز عبادت۔ تو وہ بھی آپ یاد رکھیں گے، کیونکہ آج کے دور میں یہ زیادہ اہمیت رکھتا ہے۔ آج سوشل میڈیاہُک زمانہٕ، تو اس میں ہم دیکھتے ہیں کہ بہت سارے لوگ پھر عبادات کو انٹرٹینمنٹ سمجھتے ہیں، ٹھیک، یا ٹور کی طرف سمجھتے ہیں۔ یہ چھِ عبادت۔ تو یہاں آپ اللہ سے تقوی یا ڈر، وہ زادِ راہ لے لیں۔ اچھا، واتقون یا اولی الالباب، اور بیٚیہِ کھوٗژِو مےٚ اے عقلہِ والیو۔ ٹھیک ہے نا؟ اچھا، اس کے بعد جو آیت ہے، کہتے ہیں کہ لیس علیکم جناح، تۄہہِ چھُنہٕ کانٛہہ گۄناہ۔ ٹھیٖک؟ گوٚو، ییٚمہِ ساتہٕ یہِ ہِش آیت چھِنہ آسان، لیس علیکم جناح، کانٛہہ غلط فہمی چھِ آسان ایکچُؤلی۔ لُکن چھِ آسان کُنہِ مُتعلِق، شرعی کُنہِ احکامَس مُتعلِق غلط فہمی۔ رب العالمین چھُ پَتہٕ سۄ غلط فہمی دوٗر کران اَمہِ سۭتۍ۔ لیس علیکم جناح، تۄہہِ اندر چھُنہٕ کانٛہہ پرواے، تۄہہِ چھُنہٕ کانٛہہ گۄناہ۔ ان تبتغوا فضلا من ربکم، تُہۍ ژھٲنٛڈِو اللہ تعالیٰ سُنٛد فضل۔ مطلب، زمانہ جہالتس منٛز ییٚمہِ ساتہٕ یِم حجس ٲسۍ نا گژھان، پتہٕ ٲسۍ یِم دپان، اَتہِ تجارت کرُن چھُ حرام، یعنی تجارت کرُن چھُنہٕ جٲیز، یہِ ہسا چھُ حجس منافی۔ رۄبن دیُت اجازت، کوئی مسئلہ نہیں۔ اگر کٲنٛسہِ ضوٚرتھ پیٚیہِ تہِ اور وٲتِتھ تجارت کرُن، تو خرید و فروخت ممنوع نہیں ہے، یہِ چھُنہٕ منع۔ فَإِذَا أَفَضْتُم مِّنْ عَرَفَاتٍ، اور ییٚمہِ ساتہٕ تُہۍ وۄنۍ عرفات پٮ۪ٹھ واپس یِیِو، کیونکہ یہ آپ کو معلوم ہے، حج کے کچھ ارکان ہیں، مناسک ہے، تو ان میں سے ایک عرفات جانا ہے یا منیٰ میں ٹھہرنا ہے۔ وۄنۍ ییٚلہِ تُہۍ عرفات پٮ۪ٹھ واپس یِیِو، عرفات چھُ میدان اکھ، فَاذْكُرُوا اللَّهَ عِنْدَ الْمَشْعَرِ الْحَرَامِ، پتہٕ کٔرِو اللہ تعالیٰ سُنٛد ذِکر مشعر الحرام۔ مشعر الحرام تہِ چھِ اکھ پہاڑی، مگر یہِ چھُ، کیا کہتے ہیں اس کو، یہِ چھُ حرمُک دٲیرٕ یُس چھُنہ، تَمہِ نٮ۪بر چھُ یہِ، ٹھیٖک، مشعر الحرام۔ اچھا، اَمہِ پتہٕ، ٹھیٖک، وَاذْكُرُوا كَمَا هَدَاكُمْ، اور تِتھَے پٲٹھۍ کٔرِو اللہ تعالیٰ سُنٛد یاد، یِتھ پٲٹھۍ تۄہہِ رہنمٲیی آیہِ کرنہٕ، ٹھیٖک، ہدایت آیہِ دِنہٕ۔ وَإِن كُنتُم مِّن قَبْلِهِ لَمِنَ الضَّالِّينَ۔ مگر اَمہِ برونٛٹھ کَتھ منٛز ٲسِو تُہۍ؟ گُمرٲہی پٮ۪ٹھ۔ اَمہِ برونٛٹھ کیٛاہ ٲسِو تُہۍ؟ تُہۍ ٲسِو گُمرٲہی پٮ۪ٹھ۔ ٹھیٖک؟ یعنی جب آپ زمانہ جہالت میں جو آپ حج کرتے تھے، سُہ حج اوس نہٕ ہیٚچھنومُت طریٖقہٕ منٛز کہ وہ آپ اپنے طریقے پہ کرتے تھے۔ اس میں بہت سارے، آپ کو معلوم ہے، شرک بھی تھا، ان کے تلبیہ میں شرک بھی تھا، بہت ساری چیزیں تھی، لیکن اَسہِ چھُ کَرُن تِتھَے پٲٹھۍ حج، یِتھ پٲٹھۍ أسۍ ہیٚچھناونہٕ چھِ آمٕتۍ۔ ٹھیٖک؟ ثم افیضوا من حیث افاض الناس۔ پتہٕ یِیِو تَمہِ جایہِ پٮ۪ٹھ واپس، ییٚمہِ پٮ۪ٹھ باقٕے چھِ یِوان واپس۔ ییٚتٮ۪ن تہِ چھِ اکھ غلط فہمی۔ یِم ٲسۍ سمجھان، یِم عربٕکۍ، یِم زن حدوٗدِ حرمس منٛز چھِ، یِم ٲسۍ دپان، یُس زن عرفاتُک مٲدان چھُ، یہِ چھُ حرمہٕ کہِ حدوٗد نٮ۪بر۔ یِم ٲسۍ دپان، دورانِ حج چھُنہٕ شاید قریشن اور گژھُن، کیازِ یِم گژھن تیٚلہِ حدوٗدِ حرمہٕ نٮ۪بر۔ ییٚتٮ۪ن کوٚر تَتھ اللہ تعالیٰ ہن، یعنی کلیئر، ثم افیضوا من حیث افاض الناس۔ تۄہہِ تہِ چھُ میدانِ عرفات پٮ۪ٹھ، تۄہہِ تہِ چھُ گژھُن میدانِ عرفات، پتہٕ چھُ یُن واپس۔ یہِ مہٕ سوٗنٛچِو تُہۍ، تُہۍ چھِو اَتکی، پتہٕ گٔیوٕ تُہۍ شاید حدوٗد نٮ۪بر۔ نہیں، آپ کو بھی وہی کرنا جو لوگ کرتے ہیں۔ واستغفروا، بیٚیہِ مٔنٛگِو اللہ تعالیٰ ہس استغفار، بخشش۔ واستغفروا اللہ ان اللہ غفور رحیم، یقیناً اللہ تعالیٰ چھُ مغفرت کرن وول، رحم کرن وول۔ فَإِذَا قَضَيْتُم مَّنَاسِكَكُمْ، وۄنۍ ییٚمہِ ساتہٕ تُہۍ حجٕکۍ ارکان پوٗرٕ کٔرِو، مناسک کیا ہوتے ہیں؟ حج کے ارکان۔ فاذکروا اللہ کذکرکم آباءکم، تِتھَے پٲٹھۍ کٔرِو رۄب سُنٛد یاد، یِتھ پٲٹھۍ تُہۍ پنٛنٮ۪ن جدن ہُنٛد یاد چھِو کران، یعنی مٲلۍ سُنٛد، بٕڈِ بب سُنٛد۔ ییٚتٮ۪ن تہِ چھِ اکھ، زمانہ جہالتس منٛز کیٛاہ ٲسۍ کران یِم عرب، یِم ییٚمہِ ساتہٕ حج کٔرِتھ ٲسۍ نا مۄکلان، پتہٕ ٲسۍ یِم لاگان پنٛنٮ۪ن جد امجدن ہِنٛدۍ تذکر، تِہِنٛدۍ کارنامہٕ بیان کرٕنۍ۔ رۄبن دوٚپ، نہ، تہِ چھُنہٕ کرُن۔ سۄ بٔڑیمی، سۄ فخری اندازس منٛز پتہٕ جدن ہُنٛد تذکر کرُن، وہ نہیں کرنا ہے۔ البتہ کرنا کیا ہے؟ جس طرح آپ ان آبا و اجداد کا ذکر کرتے تھے نا، اللہ کا ذکر کرے۔ او اشد ذکرا، یا تمہِ کھۄتہٕ تہِ سخت۔ فمن الناس من یقول، اور لُکن اندر چھِ تِم تہِ آسان یِم منٛگان چھِ، ربنا، اے سانہِ پروردگار، آتنا، اَسہِ کر عطا، فی الدنیا، دُنیاہس اندر، وما لہ فی الآخرہ، بیٚیہِ کتھ؟ یعنی ان کا کوئی حصہ آخرت میں نہیں ہوتا ہے۔ یعنی لوگ ایسے ہیں جو صرف دنیا مانگتے، آخرت میں کوئی حصہ نہیں مانگتے، من خلاق، اور ان کا حصہ نہیں ہوتا ہے۔ یعنی أڑۍ چھِ آسان صرف منٛگان دُنیا، أڑۍ چھِ وَنان صرف دُنیا گژھِ آباد گژھُن، مےٚ گژھِ دُنیا بہتر آسُن۔ مگر مُسلمانن کیٛاہ پَزِ منٛگُن؟ ومنہم، اَسہِ پَزِ منٛگُن، من یقول ربنا، اے سانہِ پروردگار، آتنا فی الدنیا حسنہ، رۄبا سون دُنیا تہِ بناو بہتر، وفی الآخرۃ حسنہ، سون آخرت تہِ بناو بہتر، وقنا عذاب النار، بیٚیہِ بچاو اَسہِ کَمہِ نِش؟ جہنم کہِ عذاب نِش۔ آ سمجھ؟ اولئک لہم نصیب مما کسبوا، اور یِمن لُکن ہٕنٛدِس نصیٖبس اندر چھُ اکھ حصہٕ، یعنی یِمن میلیو امیُک اکھ حصہٕ یُس یِمو کمو۔ واللہ سریع الحساب، اور اللہ تعالیٰ چھُ جلدی حساب ہٮ۪نہٕ وول۔ یِم آیا سمجھ؟ یِم آسہٕ آیت نمبر اَسہِ 197 ٹُو 202۔ اصل چھُنہٕ اَسہِ مفہوٗم آسان اَمیُک کینٛہہ، تفسیٖر کینٛہہ، بلکہِ اَسہِ چھُ غور و تدبرٕکۍ یِم زَن پہلو چھِ۔ تو سب سے پہلے ہم دیکھیں گے معانی الکلمات۔ تو اس میں کچھ کلمے آئے ہیں، ان کا ہم معنی دیکھتے ہیں۔ اشہر معلومات، آو نا وننہٕ الحج اشہر معلوم، حج چھُ گژھان معلوٗم رٮ۪تن اندر۔ حجٕکۍ کٔژ رٮ۪تھ چھِ؟ تِم چھِ ترٛےٚ رٮ۪تھ۔ ہی شوال و ذو القعدۃ و عشر من ذی الحجہ، بیٚیہِ گٔے ذی الحجٕکۍ 10 دۄہ۔ ٹھیٖک، بُنیٲدی طور چھِ گژھان پانٛژنٕے دۄہن حج۔ کتہِ پٮ۪ٹھ؟ 8، 7، 8، 8، 9، 10، کتھ 12، اوٚتتھ تام۔ ٹھیٖک، لیکن ترٛٮ۪ن رٮ۪تن منٛز ہٮ۪کو حج کٔرِتھ۔ عمرہ چھُ پوٗرٕ ؤرِیَس یَلہٕ، عمرہ ہیٚکہِ اِنسان کُنہِ تہِ ساتہٕ کٔرِتھ۔ رفث، اَتہِ آو نا وَننہٕ کہِ ییٚلہِ تُہۍ حجَس منٛز ٲسِو، فلا رفث، یہِ کیٛاہ گوٚو؟ الجماع، یہِ گوٚو نزدیٖکی کَرٕنۍ حٲصِل پنٛنِس گَرِکٮ۪ن سۭتۍ۔ ٹھیٖک، یا ومقدمات، یا یِم زَن جِمعس پٮ۪ٹھ چھِ، یعنی ابتدٲیی طور بَنان، چاہے قولی آسَن، چاہے فعلی آسَن، یعنی شہوتٕچ کانٛہہ تہِ کَتھ، شہوتٕچ کانٛہہ تہِ کٲم، کانٛہہ تہِ امر، سُہ چھُنہٕ کَرُن یِمَن دۄہَن کینٛہہ۔ فضلاً، فضلاً کیٛاہ مطلب؟ آو نا وَننہٕ کہِ یِمَن اوس نا یہِ اَکھ کنفیوٗجن، یِم ٲسۍ دَپان شاید دورانِ حج ہٮ۪کو نہٕ خریٖد و فروخت کٔرِتھ، تجارت کَرٕنۍ چھَنہٕ جٲیِز کینٛہہ۔ رۄبَن کیٛاہ ووٚنُکھ؟ لیس علیکم جناح، کٕہٕنۍ گۄناہ چھُنہٕ۔ ان تبتغوا فضلا من ربکم، تُہۍ ژھٲنٛڈِو اللہ تعالیٰ سُنٛد فضل۔ مُراد چھُ رزقا بالتجارہ۔ اگر تۄہہِ منٛز کانٛہہ ییٚژھِ تہٕ تجارت تہِ کَرُن، پَرواے چھُنہٕ کِہیٖنۍ۔ لیکن ییٚتِکۍ ما گژھِ ہٲے صُبحٲے تجارت کرنے، تو لیکن کوئی بھی کر سکتا ہے، جائز ہے۔ أفضتم من عرفات۔ أفضتم من عرفات کیٛاہ گوٚو؟ دفعتم بعد غروب الشمس، ییٚلہِ تُہۍ آفتاب لوسنہٕ پتہٕ چھِو یِوان، راجعین من عرفات، عرفات پٮ۪ٹھ واپس۔ کوٚتَتھ چھِ یِوان پتہٕ؟ مشعر الحرامس منٛز۔ مشعر الحرامس منٛز چھِنہ پتہٕ وَنان، تَتہِ ٲسِو کران اللہ تعالیٰ سُنٛد ذِکِر مشعر حرامس منٛز، ییٚلہِ تُہۍ عرفات پٮ۪ٹھ واپس یِیِو۔ العمل بالآیات، یَتھ منٛز چھِ اَسہِ یِمن آیتِ بیناتن منٛز کینٛہہ عملی پہلو، کِتھ پٲٹھۍ گژھِ پریکٹیکل عمل۔ دو تین نقطے ایز یوٗجوَل ہم ذکر کریں گے۔ پہلا ہے، استعن باللہ تعالی، مدد کس طلب کرُن؟ اللہ تعالیٰ ہس۔ ٹھیٖک، مدد چھُ تٔمۍ سٕے یوت طلب کرُن۔ وضع خطة زمنية مالية توفر فيها احتياجاتك المالية۔ اَمہِ پتہٕ بناو ژٕ اکھ شیڈوٗل، ژٕ بناو پننہِ جایہِ اکھ پلان، سُہ بناو ژٕ وقتہٕ اعتبار تہِ، زمانہٕ اعتبار تہِ، سُہ بناو ژٕ مالہٕ اعتبار تہِ۔ کمہِ خٲطرٕ چھُ بناوُن یہِ پلان؟ ژےٚ چھُے حج کرُن، مگر حج ما گژھِ ژٕ کرکھ کالہٕ ڈِسایڈ تہٕ صُبحس گژھِ حج؟ اتھ خٲطرٕ چھُ زادِ راہ، اتھ خٲطرٕ چھِ پونٛسہٕ جمع، چھِنہ کرٕنۍ؟ تو اب یہ کس طرح آپ کریں گے؟ آپ ایک چارٹ بنائیں، آپ ایک طریقہ بنائیں، آپ ایک پلاننگ بنائیں، اس پلاننگ میں آپ تھوڑا تھوڑا سرمایہ جمع کریں۔ ژےٚ یِم پونٛسہٕ بچنے، ژٕ کر تِم پونٛسہٕ کوٗشِش کرنٕچ جمع کرنٕچ، اور پھر جب وہ زادِ راہ جمع ہو جائے، پھر اس کے بعد حج کرے۔ گوٚو پلاننگ سان، ٹھیٖک چھا؟ وتکف بها نفسك عن ذل السؤال، مگر یاد تھٲیزِ پنُن پان بچٲیزِ کٲنٛسہِ منٛگنہٕ نِش۔ یِم دَپَکھ مےٚ چھُ حج کَرُن تہٕ ژٕ بیٚہکھ بیٚچھنہِ، کوٹھَس چھُ حج کَرُن تہٕ لہذا دِیِو سا مےٚ، کٔرِو مےٚ مدد۔ نہیں، وہ نہیں۔ ٹھیٖک؟ تو جیسے آپ نے پچھلی مرتبہ وہ دیکھا تھا، ییٚلہِ حٲجِس درٛاے نا یِہُس، تَتہِ اوس سُہ بُزرگ اَکھ، تٔمۍ ہیوٚت وَدُن۔ دوٚپُن، بہٕ چھُس پرٛٮ۪تھ ؤری یوٚتَتھ یِوان، مےٚ گٔے ییٖتۍ ؤری یِوان، تہٕ مگر حجَس چھُس نہٕ ہٮ۪کان گٔژھِتھ۔ اللہ تعالیٰ ہن ترٛوو أکِس دِلَس منٛز رحم، سُہ اوس شاید بارہمولہ یا کپوارہ کا تھا، ایک ڈاکٹر تھے، تو اس نے کہا کہ بہٕ دِمہٕ أمِس پانَے خرچہٕ، یہِ گژھِ آیندٕ حجَس، لہذا میٲنِس لاگتَس پٮ۪ٹھ۔ ایسے لوگ کیا ہے؟ وۄنۍ گوٚو سُہ گوٚو، تِم چھِ اِکا دُکا کیس۔ اَمیُک مطلب گوٚو نہٕ أسۍ بیٚہمو سوشل میٖڈیاہَس پٮ۪ٹھ بیٚچھنہِ یا یِتھَے پٲٹھۍ گژھو، کیٛاہ چھِ اَتھ وَنان، خلقَن دَپو مےٚ چھُ یہِ حج کَرُن تہٕ وۄنۍ کٔرِو مےٚ مدد۔ نہ، اَتھ چھُ شرطٕے زادِ راہ۔ اچھا، دوٚیِم کیٛاہ چھُ؟ استغفر اليوم بعد كل عبادة۔ دَپان، آز کَرَکھ ژٕ اَکھ چیٖز کٲم، یۄس تہِ ژٕ عبادت کَرَکھ نا، عبادت پَتہٕ کیٛاہ کَرَکھ؟ رۄبَس کَرَکھ زارٕ پار، استغفار، بخشش منٛگَکھ رۄبَس۔ وعمل صالح، بیٚیہِ کانٛہہ صالح عمل۔ اعترافا بالتقصير، مگر ایکنالج کٔرۍ زِ کہِ ژےٚ منٛز چھِ کوتٲہی۔ پننٮ۪ن کوتٲہی ہُنٛد کیٛاہ کَرَکھ؟ اعتراف۔ وجبر للنقص، اور بیٚیہِ وٕچھکھ پانَس منٛز کیٛاہ نُقص چھُ۔ واجعلها صفة دائمة، مگر یہِ بَنٲیزِ ہمیشہِ۔ یِنہٕ ژٕ اَکہِ دۄہ وٕچھکھ تہٕ پَتہٕ دَپَکھ ژٕ، وَلہٕ أزۍ یوت اوس مےٚ یہِ وٕچھُن، مےٚ منٛز کُس نُقص چھُ، مےٚ منٛز کۄس کوتٲہی چھِ، مےٚ منٛز کۄس خٲمی چھِ، مےٚ کیٛاہ ہیوٚک نہٕ وٕنیُک تام کٔرِتھ۔ یہِ چھُ پٔر ڈے تھاوُن، یعنی سیلف انٹراسپیکشن، جس کو ہم کہیں گے۔ ذاتَس چھُ پانَے لاگُن اَکھ میٖٹر، ییٚتہِ اِنسان پنٛنِس پانَس پٮ۪ٹھ انٹراسپیکٹ کَرِ، پنٛنِس پانَس محاسبہٕ ہیٚیہِ کہِ بہٕ کوٗتاہ چھُس خٲرَس منٛز اور بہٕ کوٗتاہ چھُس شَرَس منٛز۔ ثم أفيضوا من حيث أفاض الناس چھِ اَمے پٮ۪ٹھ گژھان۔ بیٚیہِ أكثر اليوم من الدعاء الوارد في الآية الكريمة۔ بیٚیہِ گژھِ کثرت سان پَرُن یہِ دُعا، یُس قرآنِ مجیٖد چھِ یَتھ آیتہِ منٛز آو، کیٛاہ؟ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ یہِ گژھِ پَرُن کثرت سان۔ التوجیہات، تو اب اس میں کچھ رہنمائی ہمارے لیے ہے۔ کہتے ہیں کہ المدركون لمقاصد العبادات، ییٚمِس عبادتن ہُنٛد مقصد تَمہِ خٲطرٕ چھُ درٛامُت۔ ٹھیٖک، یُس عبادتن بُنیٲدی روح چھُ آسان، مغز، سُہ حٲصِل کرنہٕ خٲطرٕ، هم أحسن علما وتربية وخلقا، علمہِ اعتبار تہِ رٕتۍ، تربیت اعتبار تہِ رٕتۍ اور اخلاق اعتبار تہِ رٕتۍ، یا خلق ہٮ۪کو أسۍ یہِ معنی تہِ نِتھ، بناوٹ اعتبار تہِ رٕتۍ۔ گوٚو، مگر ییٚلہِ ژےٚ پٔزۍ پٲٹھۍ عبادتُک مقصد فِکرِ تَری، بہٕ کیٛاہ چھُس یہِ عبادت؟ بات سمجھ میں آئی؟ تو لہذا جو بھی ہم عبادت کریں گے نا، تو یہ عبادت خالصتاً للہ کے لیے ہونی چاہیے، خالصتاً لوجہ اللہ کے لیے ہونی چاہیے، اور مقصد عبادت کو سمجھ کر۔ توے چھُنہٕ آمُت، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال۔ نہ چھُ رفثٕے کٲم کَرٕنۍ، ٹھیٖک، نہ چھُ فِسقٕچ گۄنہٕچ کانٛہہ کٲم کَرٕنۍ، نہ چھِ لڑٲے جھگڑٕ کَرٕنۍ۔ کیٛازِ یہِ سَمجھِ پَنُن بُنیٲدی مقصد، بہٕ کیٛاہ کَرنہِ چھُس آمُت۔ یِتھ پٲٹھۍ رمضانَس منٛز چھُ، اگر رمضانَس منٛز کانٛہہ جھگڑٕ کَرنہِ یی، گالی گلوچ دی، ژےٚ کیٛاہ چھُے وَنُن؟ إني صائم، بہٕ چھُس روزدَر۔ یہِ چھا پَتہٕ رمضانسٕے منٛز یوت وَنُن انی صائم لڑٲے وِزِ؟ کِنہٕ یہِ چھُ پوٗرٕ ؤریَس یہِ تربیت کہِ ییٚمہِ ساتہٕ تہِ ژےٚ سۭتۍ کانٛہہ تیزر کَرِ، ژےٚ سۭتۍ لڑٲے کَرِ، ژٕ وَنٮ۪س، بہٕ ہسا ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ لڑٲے کٔرِتھ کینٛہہ۔ تیٚلہِ کٔرِو چانٮ۪ن اخلاقن تہٕ میانٮ۪ن اخلاقن فرق۔ نمبر 2، کما تہتم بالاسباب المادیہ۔ أسۍ کوٗتاہ اہتمام چھِ کران دُنیٲوی اسبابن ہُنٛد، مٲدی اسباب، میٹیٖریل اسبابن ہُنٛد کوٗتاہ اہتمام کران؟ مثال، کالطعام والشراب۔ اَسہِ منٛز کُس آسہِ وٕنکیٚنَس سُہ، ییٚمۍ نہٕ وَندٕ خٲطرٕ آسہِ توٚمُل تھوٚمُت جمع؟ برونٛٹھٕے چھِنہ تھاوان اَمِچ تیٲری؟ کۭتۍ چھِ تِم، یِمو سیُن چھُ آسان تھوٚمُت تیار؟ یا پَتہٕ چھُ یِتھ پٲٹھۍ، یعنی سٹور چھِ أسۍ تھاوان۔ أسۍ چھِ الحمدللہ روٗرَل ایریاہَن منٛز، چھِنہ؟ أسۍ چھِ گۄڈٕنیتھٕے تھاوان وَندُک سورُے سامان کٔرِتھ، دالہٕ والہٕ تھاوان۔ کیٛازِ؟ دَپان بُتھِ چھُ کرٛوٗٹھ وَندٕ یِنہٕ وول، پَتہٕ آسہِ شیٖن، پَتہٕ آسَن نوٚم چیٖز۔ أسۍ کوٗتاہ اہتمام کَران یِمَن مٲدی اسبابَن ہِنٛدۍ، کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزَن ہُنٛد کوٗتاہ؟ اَسہِ چھِ پٔر ڈے وٕچھِو تُہۍ، وۄنۍ چھُ آسان رایِس کُکَر لاگنَے، کھیوٚو نا وۄنۍ کٲجُک ڈنٛگ، شام چھُ آسان بَٹُن دَبیومُت، اَڑیو چھِ تھٲیمٕتۍ زٕ، اَہَن أتنی ہا تھٲیمٕتۍ زٕ، اَکھ کوٚڑ نٮ۪بَر، بیٛاکھ لوٚگ أتٮ۪تھ۔ یہِ کیٛاہ؟ یہِ چھُنہٕ غلط کینٛہہ، بہٕ چھُس وَنان یہِ چھُنہٕ غلط۔ أسۍ چھِ وَنان کوٗتاہ اہتمام چھُ اِنسان کَران مٲدی اعتبار پنٛنٮ۪ن اسبابَن، یعنی کھٮ۪ن چٮ۪ن، رِہَن سِہَن، یِم سٲری اسباب کَران جمع۔ ییٚتٮ۪ن کَران ذِکِر، دَپان، اہتم بالاسباب الشرعیہ۔ یِتھَے پٲٹھۍ پَزِ اَسہِ شرعی اسبابَن ہُنٛد تہِ اہتمام۔ وۄنۍ کیٛاہ مطلب چھُ شرعی اہتمام؟ شرعی اسباب کَم گٔے؟ کصلاح القلب، یِمو سۭتۍ سون دِل درست روزِ۔ وٕچھِو، دِل چھُ گژھان قسوۃ القلوب، دِل چھُنہ سخت تہِ گژھان، سختی ہِنٛدۍ چھِ اسباب۔ اور یہِ دِل چھُ نرماوُن، یہِ چھُ سافٹ بناوُن، یَتھ أسۍ وَنان چھِ رقاق۔ کَمہِ سۭتۍ بَنہِ سون دِل نرم؟ کَمہِ سۭتۍ گژھِ اَسہِ زُہد پٲدٕ؟ کَمہِ سۭتۍ گژھِ اَسہِ منٛز ورع پٲدٕ؟ کَمہِ سۭتۍ گژھِ اَسہِ منٛز تقویٰ پٲدٕ؟ تِم اسباب تہِ چھِ اختیار کَرٕنۍ۔ گوٚو، ساروی کھۄتہٕ بوٚڑ سبب چھُ یِہوٚے، یُس یہِ میٹیٖریل سونٛچ چھُ، یہِ کَڑو نٮ۪بر۔ مٲدی سونٛچ چھُ، یہِ کَڑو نٮ۪بر۔ پرٛٮ۪تھ کُنہِ چیٖزَس أسۍ میٖزان لاگان چھِ میٹیٖریل، کامیٲبی لاگان میٖزان میٹیٖریل، دُنیاہَس منٛز تہِ وٕچھان مفادٕے کیٛاہ میلہِ اَمہِ سۭتۍ، تو دُنیاوی طور پر دیکھتے ہیں، آخرت کے لیے کچھ نہیں کرتے۔ گوٚو، لہذا اَسہِ پَزِ پنٛنہِ دِل کہِ اصلاح خٲطرٕ یِم اسباب درکار چھِ، تِم سبب پَزَن اَسہِ اختیار کَرٕنۍ، یِمو سۭتۍ دِل سون نرمہِ۔ تِم کَمَن چیٖزو سۭتۍ نرمہِ دِل؟ سون دِل نرمہِ قرآنِ مجیٖد کہِ تِلاوتہٕ سۭتۍ۔ پَزِ کَرٕنۍ؟ کَرٕنۍ چھِ لٲزمی۔ تیٚلہِ نرمہِ نا دِل سون۔ سون دِل نرمہِ ٲخرت کہِ یادٕ سۭتۍ۔ ٲخرت چھا یاد کَرُن؟ سون دِل نرمہِ موت کہِ تذکِرٕ سۭتۍ۔ موتُک تذکِرٕ چھا کَرُن؟ سون دِل نرمہِ کٲنٛسہِ بٮ۪مارَس خبرِ گژھنہٕ سۭتۍ، کانٛہہ بٮ۪مار وٕچھنہٕ سۭتۍ، تٕہٕنٛدۍ حالات وٕچھنہٕ سۭتۍ۔ بٮ۪مارَن چھا خبرِ گژھُن؟ یِم چھِ تِم سٲری اسباب، یِمو اسبابو سۭتۍ اَسہِ دِلَس منٛز اصلاح گژھِ، اصلاح گژھِ۔ سون دِل یُس سخت چھُ گوٚمُت، یہِ پھٕٹہِ۔ ٹھیٖک؟ تو یہ سارے اسباب ہم نے اختیار کرنے چاہیے۔ بیٚیہِ ترٛیٚیِم، لا تحقرن من المعروف شيئا مهما صغر۔ یعنی نیکی ہٕنٛز کانٛہہ کٲم زانکھ حقیٖر۔ اگر یہِ لۄکٕٹ سے لۄکٕٹ نیکی آسہِ، کل بھی ہم اس میں کتاب الرقاق میں پڑھ رہے تھے نا، نیکی ہٕنٛز کانٛہہ عمل چھَنہٕ زانان یہِ چھِ لۄکٕٹ، وَلہٕ اَمہِ سۭتۍ کیٛاہ گژھِ؟ لۄکٕٹ سے لۄکٕٹ نیکی ٲسِن، یہِ چھَنہٕ حقیٖر زانٕنۍ کینٛہہ۔ اور لۄکُٹ سے لۄکُٹ گۄناہ ٲسِن، یہِ چھُنہٕ کمتر زانُن۔ لا تحقرن من المعروف شيئا مهما صغر۔ یعنی نیکی ہٕنٛز کانٛہہ کٲم زانکھ لۄکٕٹ، حقیٖر زانکھ۔ فالصغير في عينك۔ یہِ چھُ بِذٲتی لۄکُٹ چانٮ۪ن أچھَن منٛز۔ قد يكون كبيرا عند الله سبحانه۔ مگر اللہ تعالیٰ سٕنٛدِ نظرِ منٛز چھُ یہِ بوٚڑ۔ کیٛاہ چھُ؟ لۄکُٹ کٕہٕنٛزِ نظرِ منٛز چھُ یہِ؟ چانہِ نظرِ منٛز چھُ یہِ عمل لۄکٕٹ، مگر اللہ تعالیٰ ہَس نِش چھُ یِہوٚے عمل بٔڑ۔ لہذا سمجھ نہٕ ژٕ کُنہِ عملہِ لۄکٕٹ۔ تو اس کے بعد الوقفات التدبریہ، اس کو ہم انشاءاللہ آئندہ درس میں دیکھیں گے۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔